السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ راتھ پَرے اَسہِ برٛونٛہہ پٮ۪ٹھ چِٹھۍ، اَتھ پوٚر اَسہِ گۄڈٕنیُک حِصہٕ، آز پَرو أسۍ اَمیُک باقٕے حِصہٕ۔ آز چھُ اَسہِ پَرُن پیج نمبر 39، پیراگرٛاف نمبر 3، پیج نمبر 49۔ تُہۍ کھوٗلِو پَنٕنۍ کِتاب، کٔڑِو تُہۍ پیج نمبر 49، أسۍ کَرو شروٗع۔ اَمہِ پَتہٕ چھُ وَنان چِٹھۍ لیکھَن وول، أسۍ گٔے بدٕروا تہِ۔ یہِ چھُ بالَن ہٕنٛزِ کۄچھِ منٛز اَکھ مٲرۍ موٚنٛد علاقہٕ۔ یعنی کہِ یُس زَن کہِ بدٕروا چھُ، یہِ چھُ بالَن ہٕنٛزِ کھۄنہِ منٛز، اَتھ چھِ أنٛدۍ أنٛدۍ بال۔ مامہٕ ٹٲٹھۍ ووٚن، بدٕروا تہِ چھُ اوسمُت گۄلاب سِنگھنِس زمانَس تام اَکھ خۄد مۄختار رِیاست۔ یہِ چھِ ٲسمٕژ اَکھ سٹیٹ اَکھ۔ بدٕرواہَس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ یہِ علاقہٕ چھُ عٲن غٲن کٔشیٖرِ ہیوٗ۔ چوٗنٛکہِ یُس زَن کہِ بدٕروا چھُ، یہِ چھُ کٔشیٖرِ ہیوٗے، اس لیے چھِ اَتھ وَنان لۄکٕٹ کٔشیٖر۔ اَتہِ چھِ مہا کالی ہُنٛد مشہوٗر مٔنٛدِر تہِ۔ لوٗکھ چھِ کٲشُر بولان۔ اَتھ علاقَس منٛز چھِ کٲشِر زبٲنۍ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مِثالے رسا جاودانی، وفا بدٕروٲہی تہٕ بشیٖر بدٕروٲہی بیترِ۔ یُس زَن کہِ یہِ بدٕروا علاقہٕ چھُ، اَتہِ چھُ اَکھ چھُ اَتہِ مہا کالی ہُنٛد مَندَر، تہٕ بیٚیہِ چھِ اَتِکۍ لُکھ کٲشُر بولان، تہٕ بیٚیہِ چھِ اَتھ علاقَس منٛز کٲشِر زبٲنۍ ہٕنٛدۍ کینٛہہ ناماوار شٲعر تہِ پٲدٕ گٔمٕتۍ، یِمو منٛز رسا جاودانی چھُ، وفا بدٕروٲہی چھُ، بشیٖر بدٕروٲہی چھُ۔ کشتوار تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ نُنٛدٕ بوٚن علاقہٕ۔ یِتھَے کٔنۍ چھُ کشتوار تہِ کٔشیٖرِ ہُنٛد بَڑٕ اَکھ خوٗبصوٗرت علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ یُس زَن کہِ کشتوار چھُ، اَتھ چھِ أنٛدۍ أنٛدۍ بال، تہٕ بال چھِ جنگلو سۭتۍ ؤلِتھ۔ کشتوار تہِ چھُ اَکھ پرٛون علاقہٕ۔ کشتوار سَریہِ منٛز چھُ اَکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ یُس کشتوار چھُ، یہِ تہِ چھُ اَکھ پرٛون علاقہٕ اَکھ۔ تہٕ اَتہِ چھُ سَریہِ منٛز اَکھ کھُلہٕ ڈُلہٕ مٲدان، تَتھ چھُ ناو چوگان۔ اَتہِ چھِ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ تہٕ تٕہٕنٛدِس فرزند حضرت شاہ اسرار الدین رحمتہ اللہ علیہ صٲبُن آستان تہِ۔ کشتواڑَس منٛز چھُ اَکھ سید شاہ فرید الدین رحمتہ اللہ علیہ سُنٛد آستان تہٕ بیٚیہِ تٕہٕنٛدِس فرزند سُنٛد، ییٚمِس زَن کہِ ناو اوس حضرت شاہ اسرار الدین رحمتہ اللہ علیہ، یِہُنٛد دۄنوٕنی ہٕنٛدۍ آستان چھِ اَتہِ۔ حضرت شاہ اسرار صٲبنِس آستانَس چھُ بۄنہٕ آستان وَنان۔ یِم آستان چھِ عٲن غٲن کٲشرٮ۪ن آستانَن ہِوۍ۔ یُس زَن کہِ حضرت شاہ اسرار صٲبُن آستان چھُ، تَتھ چھِ وَنان بۄنہٕ آستان۔ تہٕ یِم دۄنوَے آستان چھِ برابر تِتھی آستان، یِتھ زَن کہِ کٔشیٖرِ منٛز أسۍ آستان چھِ وٕچھان۔ کشتوار تہِ چھِ لوٗکھ کٲشرُے بولان۔ ییٚتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیٖقار ؤتھمٕتۍ۔ کشتواڑٕکۍ یِم لوٗکھ چھِ، تِم تہِ چھِ لگ بگ لگ بگ سٲری کٲشُر بولان۔ تہٕ اَتہِ تہِ چھِ واریاہ کٲشِرۍ شٲعر تہٕ کٲشِرۍ موسیٖقار پٲدٕ گٔمٕتۍ۔ جانباز کشتوٲرۍ تہٕ گامگار کشتوٲرۍ سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ یِم چھِ مشہوٗر شخصیت زٕ، جانباز کشتوٲرۍ تہٕ کامگار کشتوٲرۍ۔ کشتوار روٗدۍ أسۍ پانٛژَن دۄہَن۔ پرویز صٲبا، لیکھُن کیُتھ اوسُم واریاہ، مگر چِٹھۍ زیٹھِ۔ از گوٚو یُتُے، نَوِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس، أتی کرو واریاہ کتھٕ۔ چِٹھۍ ژھۄٹراونہٕ موٗجوٗب چھُ أتنی یہِ کران بس۔ یہِ چھُ وَنان أمِس، وۄنۍ یِمہٕ بہٕ نَوِ ہفتہٕ گرے تہٕ باقٕے کتھٕ کرو أسۍ گرِ۔ امجدس تہٕ اسلمس تہِ ؤنۍزِ سلام۔ پننِس ڈیڈی جانس تہِ بٲوزِ چِٹھۍ تہٕ میٲنِس ابا جانس تہِ۔ یہِ چھُ وَنان اکھ، پٔرۍزِ یہِ پننِس ڈیڈی جانس برونٛہہ کنہِ تہِ، تٔمِس تہِ ؤنۍزِ یِم چیٖز، تہٕ بیٚیہِ میٲنِس ابا جانس برونٛہہ کنہِ تہِ، تٔمِس تہِ ؤنۍزِ یِم چیٖز۔ چون یار سجاد حسین۔ اُمید چھِ زِ یہِ سبق آسہِ تۄہہِ سمجھ آمُت۔ انشاءاللہ پگاہ کرو أسۍ اَمِچ مشق۔ توٚتام دِیِو تُہۍ اجازت، بِہِو خۄدایَس حوالہٕ۔